رسولِ نازنینس ما چھِ اکٕے کوٗر ٲسمٕژ؟ تٔمِس چھِ ژور کورِ آسمٕژ۔ ناو ہٮ۪تھ۔ أکِس کورِ اوس رقیہ ناو، بیٚکِس کورِ اوس اُم کلثوم ناو، بیٚکِس کورِ اوس کیٛاہ تام ناو۔ تہٕ بیٛاکھ ژوٗرِم کوٗر چھِ حضرت فاطمۃ الزہرا۔ یہِ چھا اعتقاد سون ژور کورِ چھِ؟ ہاں؟ نہ، سون اعتقاد چھُ کُنہِ، اَکٕے کوٗر۔ اگر أسۍ مانو بیٚیہِ کانٛہہ کوٗرا تہِ ٲس رسالت مآبس، تیٚلہِ آسہِ ہا نا بیٚیہِ کٲنٛسہِ کورِ مُتعلق کانٛہہ حدیث تہِ موجود؟ تیٚلہِ آسہِ ہا نا الرقیۃ منی و انا منہا، یہِ چھُنہٕ کُنہِ جایہِ لیکھتھٕے۔ تیٚلہِ آسہِ ہا نا الرقیۃ یا الکلثوم، یہِ ہسا یہِ بضعۃ منی یا بضعۃ منی، یہِ چھُنہٕ کُنہِ جایہِ۔ ییٚتٮ۪ن تہِ حدیث وٕچھان أسۍ، الفاطمہ۔ اچھا، ییٚلہِ وۄنۍ بیٚیہِ تہِ کورِ آسہٕ مُباہلس منٛز، نی ہا نا رسول نازنین کٲنٛسہِ کورِ تہِ سۭتۍ تور۔ تور نِن اَکٕے کوٗر، مُباہلس منٛز تہِ یِہوٚے کوٗر، حضرت زہرا سلام اللہ۔ تطہیرس منٛز تہِ آیہِ تطہیر تہِ أتی، حدیث تہِ أتی۔ اچھا، وۄنۍ اگر مانو بیٚیہِ تہِ، تیٚلہِ ہٲیِو پننٮ۪ن کِتابن منٛز تِمن ترٛٮ۪ن کورٮ۪ن زاوا کانٛہہ اولادا، تِہُنٛد ذِکر کُنہِ جایہِ؟ تِہُنٛد ذِکر کُنہِ جایہِ، کٲنٛسہِ اولاد سُنٛد ناو کُنہِ جایہِ؟ ییٚلہِ تُہۍ رسول اسلام سٕنٛدٮ۪ن نواسن ہُنٛد ناو ہٮ۪وان چھِو، تٔمۍ سٕنٛدٮ۪ن زُرٮ۪ن ہُنٛد ناو ہٮ۪وان چھِو، تَتہِ چھِو تُہۍ یُتُے وَنان، حسن و حسین۔ بیٚیہِ چھا کانٛہہ ناوا؟ تِمے یٲتۍ ما چھِ تیٚلہِ زُرۍ؟ تِمن ترٛٮ۪ن تہِ آسہِ نا کانٛہہ اولادا زامُت؟ نہ۔ حقیٖقت چھےٚ یِہے۔ رسول نازنینس زاے فرزند کینٛہہ، حضرت قاسم زاے، تِم گُزرے۔ مگر پتہٕ روٗز اَکٕے کوٗر، اَکٕے کوٗر زایہِ رسالت مآبس، سۄ گٔے اُمِ ابیہا حضرت فاطمۃ الزہرا سلام اللہ علیہا۔ کینٛژن تٲریٖخ چٮ۪ن کِتابن منٛز چھُ لیکھِتھ بیٚیہِ تہِ ترٛےٚ کورِ۔ ذِکر چھُ، مےٚ چھُ اَمہِ برٛونٛہہ تہِ ییٚتٮ۪ن یہِ بیان کوٚرمُت۔ آز دِمو اکھ پریکٹیکلی اکھ نظرا اکھ۔ تٲریٖخس منٛز چھُ ثٲبت شُدہ یہِ کتھ کہِ رسول اللہ صلی اللہ علیہ وآلہ وسلم سُنٛد نکاح گوٚو 25 وُہرِس۔ 25 وُہُر اوس رسالت مآب۔ 25 وُہُر۔ یہِ چھُ پرٛٮ۪تھ کُنہِ جایہِ ثٲبت، أسۍ تہِ وَنان، سٲنۍ بٲے تہِ وَنان۔ 25 وُہُر۔ 25 برٛونٛہہ گوٚوا نکاح، یہِ چھُنہٕ ثٲبتٕے کُنہِ جایہِ۔ ییٚلہِ 25 وُہرِس نکاح گوٚو، تَمہِ وِزِ ٲس یہِ ہسا یہِ عمرِ مبارک حضرت خدیجۃ الکبریٰ سلام اللہ علیہا البتہ 40۔ جناب خدیجہ اوس نہٕ اَمہِ برٛونٛہہ کانٛہہ نکاح کوٚرمُت۔ یہِ چھُ گۄڈٕنیُک تہٕ ٲخری نکاح جناب خدیجہس رسول اسلامس سۭتۍ۔ 40 ؤری چھِ جناب خدیجہ، رسول اعظم چھُ 25 وُہُر۔ گوٚو یہِ مسلہٕ۔ تِہنٛزنٕے کِتابن منٛز چھُ لیکھِتھ، گۄڈٕنِکٮ۪ن خانٛدر کٔرِتھ 4 ؤرین زاو نہٕ رسول اسلامس کِہیٖنۍ۔ یعنی 29 وُہُر تہِ ووت، کٕہٕنۍ بچہٕ زاو نہٕ۔ نہ فرزندٕے، نہ دۄخترٕے۔ 29 ؤری بعد، 29 وُہُر گوٚو رسول اللہ صلی اللہ علیہ وسلم، زاو گۄڈٕنیُک بچہٕ حضرت قاسم۔ توے چھِ وَنان أمِس ابو القاسم، ابو القاسم۔ یہِ تہِ چھُ تِمن کِتابن منٛز لیکھِتھ، ییٚلہِ اعلانِ نبوت کوٚر رسالت مآبن، اعلانِ نبوت کوٚرُن، اعلانِ نبوت پتہٕ یہِ ہسا یہِ آو نہٕ کٕہٕنۍ تہِ اولاد بدُنیا۔ 40 وُہرِس کوٚر تٔمۍ اعلان۔ تِم چھِ وَنان 40 وُہُر بنیو نبی، أسۍ چھِنہٕ یہِ مانان، نبی چھُ یِوان یِوان نبی آسان۔ سُہ ما چھُ بنان؟ سُہ ما چھُ پران، ڈگری کران حٲصِل تہٕ پتہٕ چھُ نبی بنان؟ نبی چھُ یِوان یِوان نبی۔ بہرحال، تٔمۍ کوٚر 40 وُہرِس اعلان۔ نبی اوس سُہ گۄڈے۔ تَمہِ پتہٕ زاو نہٕ کٕہٕنۍ تہِ اولاد۔ 25، 40، منٛزباگ کٔژ ؤری چھِ یِم؟ 15 ؤری۔ 15 وٲتۍ گۄڈٕنِکۍ 4 ؤری، یِمن دوران نہٕ کٕہٕنۍ اولاد زٮ۪وان چھِ۔ 15 والو ژورو کٔژ روٗدۍ؟ 11 ؤری۔ تہٕ 11 ؤرین گۄڈٕنِکۍ 3 ؤری حضرت قاسم علیہ السلام بدُنیا یِوان چھُ، پتہٕ چھُ زٮ۪وان فرزند، پتہٕ چھُ زٮ۪وان دۄختر۔ 11 ییٚلہِ 3 والو، اَتہِ کوٗتاہ چھُ روزان؟ 8 ؤری۔ دُنیاہَس دِتو ثبوٗت، عقل چھَنا اِنسانَس؟ 8 ؤرِین منٛز چھِ ترٛےٚ کورِ زٮ۪وان تہِ، ترٛےٚ کورِ بَجہِ گژھان تہِ، ترٛٮ۪ن کورٮ۪ن خانٛدر گژھان تہِ۔ یہِ چھا مُمکِن؟ یہِ چھا مُمکِن؟ عقل کرے یہِ تسلیم؟ توے چھِ أسۍ وَنان، نہ، رسول نازنینس چھُ کُنی اَکٕے کوٗر۔ اُمِ ابیہا، اُم البلجہ، حضرت فاطمۃ الزہرا سلام اللہ علیہا، صلوات۔ یِم تہِ روایات، یِم تہِ احادیث فقط أمسٕے کورِ متعلق۔ آیت النزول أمسٕے کورِ متعلق۔ مباہلس منٛز برونٛہہ کُن یِہوٚے کوٗر نیران۔